السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ رب العالمین والعاقبۃ للمتقین۔ الصلاة والسلام على سيد الأنبياء والمرسلين نبينا محمد وآله وصحبه أجمعين. أما بعد، قال الله تعالى وتبارك في الفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم، ولتكبروا الله على ما هداكم ولعلكم تشكرون۔ 1446 ہجری، 2025 عیسویُک ماہ رمضان المبارک ووت رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ اختتامس۔ اُمید چھِ، پَژھ چھِ، یقین چھِ، اللہ تعالیٰ ہن کٔر مُسلمانن ہٕنٛدۍ تمام اعمال صالحات قبول پننہِ دربار۔ ماہ رمضان کِس رحمتس، مغفرتس تہٕ شفاعتس کٔر اُمت مسلمہ حقدار رب کائناتن۔ مُسلمانو، مُسلمانن چھِ ؤریس اندر زٕ خوشی ہٕنٛدۍ دۄہ عطا کرنہٕ آمٕتۍ۔ دۄشوٕنی ہُنٛد تعلق چھُ اسلٲمی ارکانن سۭتۍ۔ گۄڈٕنیتھ چھِ عید الفطر، امیُک تعلق چھُ رمضان المبارکہس سۭتۍ۔ امہِ پتہٕ چھِ 2 رٮ۪تھ تہٕ 10 دۄہ گُزرنہٕ بعد بیٛاکھ اکھ عید آسان، عید الاضحیٰ۔ امیُک تعلق چھُ حجس سۭتۍ، یُس رُکنِ اسلام چھُ۔ اللہ تعالیٰ ہن چھِ مُسلمانن یِمن دۄن دۄہن اندر کھٮ۪ن چٮ۪نُک تہِ باضٲبطہٕ طور نہ صرف ترغیب تہٕ تاکید کٔرمٕژ، بلکہِ چھِ اتھ معاملس اندر ہدایات دِنہٕ آمٕتۍ۔ اور بیٚیہِ چھِ خوشی ہُنٛد تہِ اتھ معاملس اندر اظہار کرنُک اسہِ اجازت دِنہٕ آمُت۔ تۄہہِ سارنٕے آسہِ معلوم کہِ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانہ مبارکہس اندر آسہٕ سانہِ بچی اتھ موقعس پٮ۪ٹھ دف تہِ وایان۔ اتھ موقعس پٮ۪ٹھ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر پنٕنۍ توتلی زبان سٮ۪ٹھاہ رٕتۍ پٲٹھۍ پیش کران، بچن اتھ اندر خوشی ہُنٛد موقعہٕ فراہم کرُن، بچن عیدی دِنۍ، بچہِ خۄشحٲلی اندر پیش کرٕنۍ، یہِ چھُ اسہِ دیٖن ہیٚچھناوان، اسلام ہیٚچھناوان۔ اللہ تعالیٰ کٔرِن حقیٖقی خوشی مُسلمانن عطا۔ أسۍ چھِ سٲری یہِ زانان کہِ اگرچہِ حالات وٕنکیٚنس غزہس اندر، فلسطینس اندر انتہٲئی ناگزیر چھِ، امہِ لحاظ چھِ أسۍ انتہٲئی زیادٕ کمزوری ہٕنٛدۍ شکار تہِ کہِ سون اکھ طرف مُسلمانن ہُنٛد چھُ وٕنکیٚنس خوٗنس اندر لت پت نظرِ یِوان۔ اُمید چھِ کہِ مُسلمان کرن پننٮ۪ن دُعاہن اندر انشاءاللہ یِمن تمام مُسلمانن ہٕنٛدِ خٲطرٕ وسہِ وٲنجہِ دُعا۔ اللہ تعالیٰ کرِ تِمن تہِ امن و شانتی عطا۔ اللہ تعالیٰ کٔرِن سٲرسٕے عالمِ انسانیتس بالعموم عالمِ اسلامس کٔرِن اللہ تعالیٰ عیٖز ہٕنٛز واقعی خوشی عطا تہٕ سعادت عطا، تہٕ یہِ عیٖد بنٲیِن عیٖدِ سعید مُسلمانن ہٕنٛدِ خٲطرٕ۔ تۄہہِ سارنٕے چھُ معلوم کہِ رٮ۪تس محنت کرنہٕ پتہٕ چھِ مُسلمان اجر رٹنہٕ خٲطرٕ آسان اللہ تعالیٰ سٕنٛدِس دربارس اندر سٮ۪ٹھاہ زیادٕ انتظارس۔ امہِ خٲطرٕ کٔر صدائے حق نیٹ ورکن تہِ پننہِ طرفہٕ کوٗشش، اسہِ تہِ کٔر پننہِ طرفہٕ کوٗشش، ضلع جمعیتن کٔر کوٗشش، جامع اہل حدیث شیر باغن کٔر کوٗشش، مختلف فاؤنڈیشن یِم کٲم چھِ کران تِمو کٔر کوٗشش پننہِ طرفہٕ کہِ مُسلمانن گوٚژھ سانہِ طرفہٕ خیر واتُن، بلٲیی واتُن، رٕژر واتٕنۍ۔ اتھ اندر آسہِ خٲمی تہٕ کمزوری تہِ روٗزمٕژ، تتھ کٔرِو تُہۍ درگُزر۔ سانہِ طرفہٕ کٔرِو تُہۍ، صدائے حق کہِ طرفہٕ کٔرِو تُہۍ، جمعیت اہل حدیث ضلع اسلام آباد شیر باغ کہِ طرفہٕ کٔرِو تُہۍ، تقبل اللہ منا ومنکم قبول۔ مگر اتھ سۭتۍ سۭتۍ تھٲیِو تُہۍ یاد، لیس العید لمن لبس الجدید۔ عیٖد گٔے نہٕ سۄ ییٚمِس نوٚو پلو آسہِ لٲگِتھ، انما العید لمن خاف الوعید۔ عیٖد گٔے سۄ یُس تتھ وعید کِس دۄہس متعلق باضٲبطہٕ کھوژوُن گوٚو پنٕنۍ ذات دِوان پیش کٔرِتھ، آخرتٕچ تیٲری کٔرِن۔ لیس العید لمن تزین بزینت الدنیا۔ عیٖد گٔے نہٕ ییٚمۍ پنُن پان دُنیٲوی زیب و زینتس اندر پیش کوٚر۔ انما العید لمن تزود بزاد التقوی۔ عیٖد گٔے تٔمِس حٲصِل ییٚمۍ پننہِ زندگی اندر تقوہُک زادِ راہ توشہٕ تھوو آخرت خٲطرٕ تیار۔ لیس العید لمن تبخر بالعود۔ یہِ گٔے نہٕ عیٖد کہِ أسۍ کرو قۭمتی قۭمتی مُشُک تہٕ عطر پننِس جسمس پیش۔ انما العید لمن تاب ولا یعود۔ عیٖد گٔے تٔمِس حٲصِل ییٚمۍ رٮ۪تہٕ کِس رٮ۪تس توبہٕ کوٚر اور امہِ پتہٕ وۄنۍ کوٚرُن یہِ توبہٕ صحیح پننہِ زندگی اندر پیش، واپس گوٚو نہٕ معصیتس کُن کینٛہہ، نافرمٲنی کُن کینٛہہ۔ أمۍ سٕنٛدے خٲطرٕ چھِ پزے عیٖدِ سعید تہٕ مبارک بٲدی۔ اُمید روزِ اَسہِ انشاءاللہ یِمو جوانو شبن اندر، یِمو جوانو مساجدن اندر، قیام اللیلس اندر پنُن پان کوٚر سٮ۪ٹھاہ زارٕ قطارس اندر پیش، تِم روزن اتھ کردارس تہٕ گفتارس استحکام بخشن۔ اتھ پٮ۪ٹھ روزن استقامت ہاوان۔ یِہے چھِ بُنیٲدی طور عیٖد۔ بیٚیہِ تھٲیہوکھ پنُن اوٚنٛد پوٚک غریٖب، غُربات، مساکیٖن، محتاج، مۄنٛڈٕ، یِم نظرِ آتش سپٕد، تِم تہِ تھٲیہوکھ تُہۍ یاد۔ تِہنٛدِ کھٮ۪ن چٮ۪نُک تہِ کٔرِو انتظام، تِمن تہِ دِیِو عیٖز ہٕنٛز خوشی۔ أسۍ چھِ بیٚیہِ اَکہِ پھِرِ اللہ تعالیٰ ہَس دُعا کران، اللہ تعالیٰ کٔرِن مُسلمانن پزے یہِ عیٖد، عیٖدِ سعیٖد عطا۔ اَمہِ ذٔریعہٕ کٔرِن اللہ تعالیٰ سانٮ۪ن گۄنہن تہِ مغفرت، بیٚیہِ کٔرِن ملت اسلامی ہس ہر وقتہٕ امن شانتی عطا۔ اللہ تعالیٰ روٗزِنو تۄہہِ تہِ رٲضۍ، اَسہِ تہِ روٗزِن رٲضۍ۔ اللہ تعالیٰ کٔرِن سٲنۍ عبادات پننہِ دربارٕ قبوٗل۔ اللہ تعالیٰ کٔرِنو خیر و عافیتس اندر جاے۔ تہٕ فیٖڈ بیک دیٖزیو پنُن، یہِ کینٛژھا تُہۍ سحری اندر بوٗزوٕ۔ أسۍ چھِ کوٗششہِ منٛز اکھ سیٖریٖز اکھ کرو چالو، انشاءاللہ، یۄس زن دیٖنِ اسلام کِس خدمتس پٮ۪ٹھ صرف تہٕ صرف مبنی آسہِ، یتھ اندر نہٕ کٕہٕنۍ تہِ، کانٛہہ تہِ اکنامکل پرپز آسہِ، فاینانشل پرپز آسہِ، صرف تہٕ صرف لا اجریہ ان اجریہ الا علی رب العالمین۔ اتھ متعلق دیٖزیو تُہۍ پنُن فیٖڈ بیک، کیٛاہ روزِ ملت خٲطرٕ تہٕ اُمت خٲطرٕ، کۄس سیٖریٖز روزِ بہتر؟ اگر تُہۍ یژھِو، تُہۍ ہیٚکِو انشاءاللہ صدائے حق کِس آفیشل پیجس پٮ۪ٹھ پنُن فیٖڈ بیک پیش کٔرِتھ، تاکہِ أسۍ وٕچھو یِہٕنٛز سجیشن تہٕ تجاویٖز یِم آسن، کۭژاہ ٹھوس آسن تہٕ کۭژاہ مضبوٗط آسن، تہٕ تَمہِ پتہٕ کرو أسۍ انشاءاللہ تۄہہِ سۭتۍ ییٚمہِ چینلہِ ہٕنٛدِ ذٔریعہٕ تہِ مُختٔلِف پروگرامن منٛز بیٚیہِ مُلاقات۔ اللہ تعالیٰ تھٲینو پننِس امن و شانتی اندر۔ ربنا تقبل منا انك انت السميع العليم۔ والسلام عليكم ورحمة الله وبركاته۔